بسم الله الرحمن الرحيم، الحمد لله الذي وحده والصلاة والسلام على من لا نبي بعده. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما. أمين يا رب العالمين. محترم برادران، السلام عليكم ورحمة الله وبركاته. بس پکا ویس پانس مات لسن نمبر 14 اس بروکن چونکہ یہ تھا ایکسرسائز وار یہ تھا یم چ اس دا پانچ پریکٹس میکس ا مین پرفیکٹ اس سکو وی دیت ایکسرسائز اس میکس ا مین پرفیکٹ انشاءاللہ بہر ال از وچ اس التدريب السابع بٹ من شیئر اس ایکسرسائز اینڈ دی ور دی اباسا ونی تھنا اس تم اسانی کتر سانہِ خٲطرٕ مُشکِل آسہِ نہٕ کیٚنٛہہ، سانہِ خٲطرٕ اَسہِ باسہِ تہِ مطلب اکھ بِلکُل نا چھُ اکھ یَتھ بہٕ دَپہٕ ٹیسٹِنٛگ منٛز گۄڈنِچ لَٹہِ آسہِ أمِس ایٚکزَرسایز وِچ ٹیسٹِڈ آسہِ ہاں. بہرحال الحمدُاللہ، مگر شُکُر ذاتہِ پاکَس کُن، تٔمۍ دیُت توفیٖق اَسہِ کٔرۍ ٹھیٖک پٲٹھۍ تِم، تہٕ تَمہِ پَتہٕ ہیوٚچھ اَسہِ کاوُنٹِنٛگ ہُنٛد اَکھ روٗل تہِ ضِمنی طور، سُہ تہِ اوس رۄبہِ پاکَس اَسہِ دَراصل ہیٚچھناوُن، تہٕ بہانہٕ گوٚو تَتھ بَنیو شانہِ نزوٗل یِہوٚے تدریٖبُ سابِع زَن مےٚ پَتہٕ 3-9 روٗل دوٚپ. اِنشاء اللہ سُہ آسہِ تۄہہِ یاد تہِ. آز پَکو أسۍ اَتھ تدریٖبُ سابِع ایٚکزَرسایز نمبر 7. ایٚکزَرسایز نمبر 7 اچھا یہِ چھِ یِم کوسچن چھِ سٲری چیپٹر منٛز، یِم کوسچن چھِ سٲری چیپٹر منٛز. اَتھ تدریٖبُ سابِع مشق نمبر 7 عجب عن الاسئله التاليه، یہِ تھٲیِو تُہۍ یاد. عجب گوٚو آنسر، یہِ چھُ فعلِ امر مُذکر واحد میسکلین سِنگیوٗلر عجب. آنسر عن اباوُٹ الاسئله کوسچنز التاليه فالوینگ، أسۍ کیاہ کرو اتھ ترجمہٕ؟ آنسر دِ فالوینگ کوسچنز، آنسر اباوُٹ دَ فالوینگ چھِنہٕ أسۍ لیکھان کیٚنٛہہ، أسۍ چھِنہٕ اباوُٹ، أسۍ چھِ اباوُٹ ڈراپ کران اِنگلِش پٲٹھۍ، مگر عربی پٲٹھۍ چھُ ان ضروٗری کرُن. عجب عن الاسئله التاليه، یعنی ییٚلہِ تُہۍ عجیب کٲنٛسہِ دَپو، یعنی جواب دے دو، جواب دِ کِس کے بارے میں، کِس کے بارے میں آپ نے لکھنا ہے نا، تو عجیب اور ان، عجیب کے ساتھ ان ضروٗری استعمال کرنا ہے، یہِ تھٲیِو یاد. یِتھ کٔنۍ اَسہِ وٕچھ نا قریٖب مِن بعید ان، یہِ چھُ پِیَر، دیٖز آر دِ پِیَر آف دِ وٲڈٕس، یِم چھُ یہِ چھُ پِیَر، یہِ چھُ جور استعمال یِوان کَرنہٕ. قریٖب مِن بعید ان، یِتھَے کٔنۍ چھُ عجیب ان عین سۭتۍ، عجب عن یہِ تہِ چھُ اکھ، ییٚلہِ تُہۍ کٲنٛسہِ دٔپِو عجب، تٔمِس چھُ عجب عن فلان سُہ اینڈ سو. اچھا یِم چھِ سٲری کوسچن یمہِ منٛز نیران چیپٹر منٛز. وٕچھتو آینہ بایہِ تو بکر، بہٕ گژھٕ رژھ کھنٛڈ پتھ، بہٕ پھیرٕ تُہنٛدِ خٲطرٕ، تہٕ حالانکہِ یہِ گژھِ تھوڑا ہیٚکٹِک، یہِ ہیٚکو تُہۍ تہِ دٔپِتھ. آینہ بایہِ تو بکر، کیٛاہ چھُنا گۄڈنیُکُے آینل، آینل بایہِ تو یا بکر، آینہ کیٛاہ ڈاکٹر بکر، نہ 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 آینا گوٚو ویر، آینا کا مطلب چھُ ویر، ڈبلیو ایچ آر ویر، یہِ وٕچھ اَسہِ ایک دفعہ نہیں کئی دفعہ. ویر اِز دَ ہاوُس آف بکر، آینا بایہِ تو بکر، ویر اِز دَ ہاوُس آف بکر. آ ٹھیٖک، جزاک اللہ جلال الدین صٲب. اچھا آینا ویر بایہِ تو گر یا ہاوُس بکر، آف ا بکر، ویر اِز دَ ہاوُس آف بکر، بکر کا گرٕ کہاں ہے، سُہ چھُ وٕچھُن. کیاہ چھُ جواب دِوان؟ البیت فی شہر المسجد الحرام، أسۍ دَپو ییٚتٮ۪تھ، سُہ چھُ ہُتٮ۪تھ پانہٕ بکر پانہٕ بذاتہِ خۄد جواب دِوان، عین البیت کہاں ہے گرٕ، یا بکر اے بکر، تہٕ بکر چھُ دَپان البیت گرٕ ہے فی شہر المسجد الحرام، مسجد حرام کہِ مسجد حرام شارِ پر. أسۍ دَپو بیت بکرٕن فی شارع المسجد الحرام، بیت بکر فی شارع المسجد الحرام، بیت بکر فی شارع المسجد الحرام، یہِ چھُ امی چپر منٛز کَڑُن بیت بکر. سو یوٗ وِل یوٗز آینا ہٹا، کیٛاہ چھُ آینا بیت بکر، بیت بکر کَتہِ چھُ، تۄہہِ چھُو وۄنۍ شروٗع کَرُن جواب بیت بکر پٮ۪ٹھ. بیت بکر فی شارع المسجد الحرام، پٔکۍتو وۄنۍ کٔرِو تُہۍ کم ایجار البیتی، کم ایجار البیتی، کیٛاہ چھُ دَپان یہِ چیپٹرس منٛز؟
یہ چپٹرس مز حضرت کیا دپان کام ایجار البیت سوال چتی ایجار البیت الف ریال فی الشهر کم ایجار البیت کیا مطلب ہے ونس کر تو ترجمہ how much is the rent of the house کم ایجار البیت ایجار کو رینٹ گھر کا کرایہ کتنا ہے گھر کا کرایہ کتنا ہے آج کیا شو جواب ایجار البیت الف ریال فی الشهر میں دوبارہ یہ چپٹر مز کا ڈیپلیشن پوائنٹ یہ جی جواب یہ شو پانے دا پون اجت کی دی یم یم چھ کوسچن کنسرن کران یم چھ واسطہ چپٹر سیت ایجار البیت الف ریال فی الشهر گھر کا کرایہ 1000 ریال ماہانہ ہے The rent of the house is 1,000 riyal in a month. Yeah, per month. In a month, per month. Challenge. You go, sawal number two. One of sawal number three. Kam hujratan fil bayt. I mean, what is it? Kam hujratan fil bayt. Shabash. Kam hujratan fil bayt. Kam hujratan fil bayt. Iska matlab kya hai? How many rooms are there in the house? Here and there. How many rooms are there in the house? Yeah, how many rooms are in the house? How many rooms are in the house? Ah, Shabash. How many rooms are there in the house? Yeah, how many rooms are in the house? Acha, kam hujratan. How many rooms are fill bait in the house? Acha, ghar mein kitne kamre hain? Jawab kya chahta hai? Fill baiti. Salas hujuratin. Naz arba ka jawab. ایچو ایک سلاسو چھنا چپر مز چھنا میں کرنا رسو چپر مز کرنا فیل بائیتی تو چھن پانے بے نیاسا بچوس بے کرانا رس یہ مکوشن چھ کنسرن کران چپٹر سے چھن پانے مطلب رینڈم جواب دن کیا فیل بائیتی سلاسو حجراتن in the house are three rooms یا there are three rooms in the house گھر میں تین کمرے ہیں گھر میں تین کمرے ہیں یہ چھو according to the sub chapter ہے کہ اس میں کھلو مجھ امی صاحب جسنا توائی exercise کو نمائے پاتے ہیں وہاں پر chapter رسکو فیل بائیتی سلاسو اجراتن گھر میں تین کمرے ہیں question number four حل فیل بائیتی حجرتن حجرتن للمکتبی حل فیل بائیتی حجرتن للمکتبی آپ مطلب آتے کیا کام ہے مطلب کرت حل فیل بائیتی حجرتن فیل مکتبی هل في البيت أجرة في المكتب هل كيا في البيت غار ما أجرة كامرة هي للمكتب أوفيس كي لي لغو لي مكتب غو أوفيس Is there a room in the house for the office شنا Is there a room in the house مدى بيو قوانت مدى بيو ترجم میں دو پنو تے ترجم کیا دوشو جواب دیمان میں دو گونیت میں دو پیو ترجم آت کیا شو Is there a room for the office in the house کیا گھر میں office کے لیے کمرہ ہے آج کم رہ چھ حجرت النام و حجرت طعام و حجرت مکتب آئیے بار گونا نام یہ کے نیاز سے بن جواب دیتا نام فی البیت حجرت للمکتب Yes there is a room for the office in the house نام نعم في البيت حجرة للمكتب نعم في البيت حجرة في للمكتب يعني شنو اللي كان يكش سؤال برسان هل في البيت حجرة في المكتب هل بطل لقاوش نعم نقول نارز هل شو نورم هل شو نعم يا لا yes or no yes نعم بطي هل بطي يا شو لقاون نعم في البيت حجرة للمكتب نعم فیل بائیتی حجرتون لیل مکتب حال بطلو شو یس یا نو لگاؤن تمپت باقی یہ حال فیل بائیتی حجرتون لیل مکتب نعم فیل بائیتی حجرتون لیل مکتب یس there is a room for the office in the house حال البائیتو بعیدن عن السوق حال البائیتو بعیدن عن السوق کیا مطلب شوات حال البائیتو بعیدن عن السوق is the house far from the market yes very good کیا گھر
مارکیٹ سے دور ہے، بازار سے دور ہے. هل البيت بعيد عن السوق؟ بعيد شا؟ جناب یہ دور ہے کشنا، یہ کیا چھو مسلمان؟ هل البيت قریب من السوق؟ کیا گار بازار کے قریب ہے؟ جواب دیمان لا، البيت بعيد عن السوق. No, the house is far from the market. نہیں، گار بازار سے دور ہے. تو وائن اگر یہ سوال چھو، هل البيت بعيد عن السوق؟ کیا گار بازار سے دور ہے؟ نعم، yes. البيت بعيد عن السوق. Yes. نعم، البيت بعيد عن السوق. جزاك الله يا سب. جی ہاں، گار بازار سے دور ہے. نعم، البيت بعيد عن السوق. question number 6. هل البيت بعيد عن المسجد؟ هل البيت بعيد عن المسجد؟ هل كا البيت غار بعيد دور من سي بعيد؟ هل البيت بعيد عن سي يعني مسجد؟ كا is the house far from مسجد؟ is the house far from the مسجد؟ far نك far. كا غار مسجد سي دور ها؟ نعم البيت. يكاشو دبان، هل البيت قريب من المسجد؟ نعم البيت قريب من المسجد. جی ہاں، گھر مسجد کے قریب ہے. یلی مسجد کے قریب ہے گونا تل چھو مسجد کے دور کے کیا تل کیا چھو جواب لکھن تل کیا چھو جواب لکھن اس لکھو ہاں کی نا اس لکھم نا یہ سوال چھو لیو پرسنو دے سیات مس سوال چھو حل البیت بعید عن المسجد اس لکھو لا البیت قریب من المسجد چھو نا لا شباش لا ویری گوڈ لا البیت جزاک اللہ لا البيت قريب من المسجد. No, the house is near to the masjid. Very good. شباش شباش جزاكم الله. اتھے کن شٹرائی کرن انشاءاللہ اس قسم اتھے کن کامیاب اللہ تعالیٰ سن اذن سے. چلو جی یہ اس ایکسرسائز اتھے کن میں عرض کر ام سری کوشن چپٹر مزے ام شن رینڈم آنسر اتھے کن نورمال اس ایکسرسائز ان دیوان چھے کن میزے رینڈم آنسر اچھن رینڈم آنسر کے انشاء ریلیٹڈ ٹو دی چپٹرز چپٹر. چلو التدريب الثامن exercise number 8 مشق نمبر 8 اختر الكلمة المناسبة. اختر الكلمة المناسبة ویسے دبان بشو زبر زیر روس نہیں پاران تکیت کنچ اس پاران بما شمانا I am not a native speaker of Arabic ما یہ توندی خطر بڑ example ب بزائی تک خود یہ لینے ب native Arabic speaker چھوس تم پت پران چھس بہ زبر زیر روستی تو کیازِ ہیکو نہ پڑھتھ چھنا سو مے ما چھ ژور دماغ تو اچھو زی یا مے ما چھ ایکسٹرا کیا تیزا فیچرز تیزا کیپیسٹی اللہ تعالیٰ دسمس دوست تو مس ڈسکشن کنس سو یل بہ پار زبر زیر روستی تو کی ہیکو پڑھتھ انشاء اللہ مگر تات چھ یہ دب سا اف آؤٹ رائٹ تات چھ زتر چیز دور ہا کیا کر بو گنت بہرال پیم دپن تات چھ گۄڈنٮ۪تھٕے اِخلاص ضوٚرَتھ ییٚلہِ اِنسان اِخلاص مۄکرُے اِخلاص سٕنٛدۍ پٲٹھۍ ہمارا لَکھ پَتہٕ اِخلاص ہوتا ہے مگر اِخلاص ہونا چاہیے کچھ نہ کچھ یَتھ بُنیادَس پٮ۪ٹھ اللہ تعالیٰ وَتہٕ چھُ کھُلاوان علمٕچ. ییٚلہِ اِخلاص آسہِ تیٚلہِ چھُ اِنسان اللہ تعالیٰ اِنسانَس پٮ۪ٹھ علمٕچ وَتہٕ تہِ کھُلاوان دَروازٕ تہِ کھُلاوان. گوٚو گۄڈنِچی کَتھ اِخلاص. پَتہٕ چھُ صبر. صبر یعنی تۄہہِ چھُ کیٛاہ چھُ اَتھ ناو یہِ عزم مُسمم گۄڈنٮ۪تھ گوٚو اِخلاص پَتہٕ گوٚو عزم مُسمم نہ بہٕ ہیٚچھِ اِخلاصَس پَتہٕ نا مےٚ حظ چھُ کَرٕنۍ ٹرٛاے بہٕ ہیٚچھِ. تَمہِ پَتہٕ ییٚلہِ عزم مُسمم کوٚر ٹرٛاے کٔر پَتہٕ اُس کے باد اُس پَر صبر یعنی صبر چھُس بہٕ بَوانے دَپان اِستِقامت ہا صبر گوٚو نہ کِہ صبر اَلل لُگا بوٗزتو تُہۍ یعنی اِستِقامت ہاوٕنۍ عربی ہیٚچھنَس پٮ۪ٹھ. جب آپ یہ چیٖز دِکھایں گے یہ تین چیٖز اللہ عقل اِخلاص بھی ہوگا اِنشاء اللہ پٕلَس عزم تہِ کٔرِو پَتہٕ صبر تہِ ہٲیِو تَتھ پٮ۪ٹھ یعنی تَتھ پٮ۪ٹھ روٗزِو ڈٔٹِتھ اِنشاء اللہ. وہ کیٛاہ چھُ اَتھ ناو عربی زبان تُہۍ تہِ پٔرِو یِتھَے کٔنۍ بِزن اللہ نَتہٕ ٲسۍ مےٚ واریاہ بہٕ چھُس نہٕ یَژھان تہِ کینٛہہ تہٕ کیٛاہ چھُ اَتھ ناو أسۍ چھِنہٕ بیسِک بہٕ دِنٛگہ بہٕ أسۍ چھِنہٕ یَژھان بیسِکٔلی تہِ تہٕ اے نَتہٕ چھُ اَڑٮ۪ن ہُنٛد تہِ کانسیٚپٹ اے کیٛاہ حظ ویسے شاید کُنہِ حدَس تانۍ تہِ چھِم کُنہِ حدَس اگر تِم چھِ دے آر رایٹ آلسو کہِ مُفتی چھُنہٕ پَرٲنی کانٛہہ مُفتی نَسا چھُنہٕ پَرٲنی مُفتی گژھِ نہٕ آسُن
یہ بڑے بڑے علماء حضرات امام مفتی گژھن آس کیا مطلب نہ کیا بڑے علماء مثلا معاصر علماء ام سسوشن انٹرسٹ روزان کی نہ پرنا نہ پرنامن ولس نہ پرنا پرن ولس وشو دبا اللہ تعالی کریم رحم تام نشتا مت تھین انٹرسٹ باقی تو ایت تھینو انٹرسٹ باقی وقلیل من عبادی الشکور اللہ تعالی فرمون مین کمی بندش یمزان مین شکر گزار حقیقی شکر گزار یعنی مین شکر گزاری ہند پچ پٹ پکن ول اس لیے والله یقین منز مشن آئی نیور کیئر اباؤٹ دا مطلب کاؤنٹ بچوس کاؤنٹس متعلق چھ میں زہن کیئر کورمت انفیکٹ یہ میں پن برادری یمن زٹھ مین تم تر وی نیور کیئر اسن ثور اسن پانچ وٹ ایور اس وی کیری آن ان شاء اللہ اللہ تعالیٰ سے منگان توفیق استقامتی بخشن تو مگر کت ات کن کہ میں عرض اڑ سے دپان نسا یت گھس پونس گھس لازمن آس بھس دپان نہ گھس فی الحال آن پرن ولس نہ پرن والن ان شاء اللہ بہرحال اپنا اپنا اپروچ ہے مگر یہ دعا کران کہ میانہ خدایا صلی اللہ علیہ تم تھو مگر استقامت بخش استقامت بخش رزق دن وول ربی پاک پانے پکنا برو کن مگر بھس دپان استقامت گھس بخشن اوور آل پوز اگر نہیں انسان پونس رٹان نہ تیت انٹرسٹ دان اگر نی پونس دان سمے اولاد ہے یہو گھنٹ پنچ مے بی ون فیکٹر از دیٹ مے بی گھنٹ آئے وہ پنچ آج کن اگر تم بہ پوس ہم روپیس پانچ ہت پر منتھ ایوری ون ول کم ہنڈریڈ پرسنٹ اخ ترائے نا سوال بی بہت ترا کہین پہ دپ نیا بہت پوس رٹا کیاز کہ تھی کر گرفت ہے چھ پوس رٹا بہرحال اللہ تعالیٰ پہ یہ کہ اتن مے پور تھی پریو اتھے کن ان شاء اللہ یہ کیا کیا گو یہ گو معمولی بہرحال گھو سی ہچن مے کور نا عرض اخلاص گھس آن عزم گھس آن عزم مسمم بی پلس پتہ صبر تر پہ استقامت چلو جی اختر گو چوز یہ فعل امر مذکر واحد چوز الکلمہ یعنی ورڈ المناسبہ پراپر چوز دی پراپر ورڈ مناسب کلمہ اختیار کرو مناسب کلمہ اختیار کرو یعنی یہ شوبھ پراپر ورڈ باکرون یہ فل ان دا بلینکس کرو نا باکرون ڈیش فل شیر یغلق یجری یفتح الحظ مے دپتو کرتو تھی شب صدمہ یجری جلال الدین سب یجری تیلے گوا صحیح یجری چلو تیلے گو یجری اوکے یجری گو دوڑ رہا ہے از رننگ بکر از رننگ آن دی اسٹریٹ بکر رستے پر دوڑ رہا ہے اشارہ پر دوڑ رہا ہے ویری گڈ یوگلی کیا گو ہی از کلوزنگ بند کر رہا ہے یفتح کیا گو ہی از اوپننگ وہ کھول رہا ہے قدرتی تم لگن ات کین اچھی یجری دوڑ رہا ہے بکرن ڈیش الکتاب یقرا یاکل یمشی کیا زی جلال الدین صاحب دپان یقرا نیاز صاحب دپان یقرا فیاض صاحب دپان یقرا ویری گڈ یقرا یہ پڑھ رہا ہے باکر کتاب پڑھ رہا ہے باکر از ریڈنگ دا بک یا قرا وہ پڑھ رہا ہے یا کل کھا رہا ہے یمشی چل رہا ہے تو آبیسلی یقرا یہ الرجل ڈیش السلم یضحک یسلم یصعد یضحک یسلم یصعد نیاسا دپان یصعد فیاض صاحب دپان یصعد نہ جلال الدین صاحب دپان غلط یسلم نہ یصعد یصعد بوجھو الرجل ڈیش السلم یضحک یضحک گو ہنس رہا ہے یہ کہ آدمی سیڑھی پر سیڑھی ہنس رہا ہے کیا گو سیڑھی ہنس رہا ہے اچھا جیسا کہ لانے جیسا اچھا نہ یسلی مین میں کورنا عرض اچھا یوسلم یسلم کیا یوسلم یہ یوسلم یوسلم گو سلام کرنا یوسلم سلام یوسلم تسلیم یوسلم وہ سلام کر رہا ہے کلز آپ جوڑ تو آپ کیا مطلب نہیں دیر سینس کا آدمی سلام کر رہا ہے سیڑھی دا مین از آفرنگ سلام سٹیئر اتھ اک پارٹیکل مسنگ تیل آن یا ایٹ سہ مسنگ اس لیے چھ یہ بنانی سینٹینس ات اگر بنہ سینٹینس سہ بنہ ہم سد یس اد گو ہی از کلائمبنگ وہ چڑھ رہا آدمی سیڑھی چڑھ رہا ہے
man is climbing the stair. تيشا يصعد يصعد. الضابط داش جواز السفر. يفحص يشرب يجلس. كيز يس. الضابط يفحص. Very good. شباش يس يس. جزاك الله. يفحص go he is checking. يفحص go he is checking. أچھا. يشرب go he is drinking. يجلس go he is sitting. والضابط the officer is checking the passport. Officer passport check کر رہا ہے یعنی جانچ رہا ہے. يفحص go وہ جانچ رہا ہے. چلو اتی يفحص. يفحص جزاك الله. جزاكم الله. رجل الملور. رجل المرور داش امام اشارة المرور. رجل المرور traffic wall. يق ينام يغلق يقف. Very good. كش يقف يقف. Very good. جزاكم الله. يقف مطلب كيا نا جلال الدين. مازلت مازلت نعم اصلا مگر جزاكم الله. تو يسو صحيح try کران. الله تعالى كريم وكرم. Try issue karan whatever the reply is. Magar is also try karan say no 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 problem. Mazat kis baat ki? Ab try karay na. Kuch bhi ho, kuch bhi ho. Acha. Khali chu gonat jawab chu chhoti dunya. Is also mishpata. Tuch sari sana gusaran. Agar galti gayi se kya pata us masla ko? No issues. Agar maine kaha agar ulat phir bhi ho answer ka no issues. Is paan mein is closed gubit kum is sari talbi ilmi. So no problem. No problem. Haan? یہ چھو آسان انسان چھو ہچان امی سے. جزاکم اللہ. رجل الملور رجل المرور یعنی ٹرافک پولیس مین از امام اشارت المرور. ینام گو ہی سلیپنگ سو رہا ہے. قدرتی سوشنگن تات اشارت المرور کیا گو ٹرافک سگنل. ٹرافک سگنل از بچ کن امام ان فرنٹ آف ٹرافک سگنل. ہی ول ناٹ سلیپ. یغلق گو ہی ول ناٹ کلوز. رجل الملور یعنی یغلق ہی از کلوزنگ امام اشارۃ المرور. کیا مطلب وہ اچن سینسی کا بنان. یقف گو سٹینڈنگ ایتی کھڑا ہے. ٹریفک پولیس والا کھڑا ہے ٹریفک سگنل کے سامنے. دی ٹریفک پولیس مین از سٹینڈنگ ان فرنٹ اف ٹریفک سگنل. اشارۃ المرور گنا ٹریفک سگنل. الحارس داش امام القفص. یجلس ينزل يدخل. Very good. Very good. يي يجلس فياسب. Teach. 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 يجلس. جزاكم الله. Teach. يجلس کو وہ بیٹھا ہے. بیٹھ رہا ہے. Sorry. ينزل وہ اتر رہا ہے. يدخل وہ داخل ہو رہا ہے. ظاہر ہے. سوگاستا اندر داخل کیا. سوگاستا اندر داخل کیا. سوگاستا اندر داخل کیا. الحارس يجلس امام القفص. وہ the watchman is sitting in front of the cage. قفص کے واچمن قفص کے سامنے بیٹھا ہے. اچھا اچھا. وان مستو التدريب التاسع exercise number 9 مشق number 9. كون جملا. كون گو بناو. کریٹ. كون جملا. جملا گو سینٹنس. سینٹنسز. سینٹنسز پلورل. جمل جملہ سنگولر. جمل چھو پلورل. جملن آو کیا اس کی ایشو میں سٹارٹ استے دو متعلق لیتے جس بے اکھینٹ انشاءاللہ جملن ایشو ایتت کیا چھتنا آو اوبجیکٹ. سو اوبجیکٹ چھو آسا ہمیشہ ایکیوزیٹیو یعنی زبر زبر والی حالت میں. کون جملن یعنی جملے بناو. جملے بناو. کون چھو یہ چھو کیا چھتنا فعل امر مذکر واحد. جملے بناو. یہ چھو جس تائی دیوان نیون ترجمنا چھو بیسیکلی اس کام بانے کاری پوچھتا ہو یم چھے ایم ایمو چھو ورڈ دیت میں تیم چھے ایسے جمع کریت سینٹنس بناو پراپر اینا یہ سینٹنس بناو سمجھی. ریال ایجارو الفو البیت. آت کیا بھائی نی ایجارو البیتی الفو ریال. ویری گوڈ ویری گوڈ. شباش. Each, each. Ijarul baiti alf riyal. The rent of the house is 1,000 riyals. Ijarul baiti alf riyal. 139. Matlab? 139. Ach. It only means how much can 139 to barrel? Kya na sun parwai? Salih, salih.
چلو پکی پکی برو ایجار البای تی الف ریال نمبر ٹو المسجد المسجدی یوسل یہ گشتے لگن پای تی وچھو ایم چھ زیر ایم چھ لگایم تو وابلز المسجدی مینز اگر المسجدی ایم لگو تمی برو ی حرف جر یعنی تمی برو ی پریپوزیشن یوسلی بکرون فی الحرام دبل دیپتو بکرون یوسلی في المسجد الحرام بكر اوف الصلاه ان المسجد الحرام بكر مسجد حرام میں نماز پڑھ رہا ہے بكر گو کیا چھتنا شفائل يصلي فعل پڑھ رہا ہے نماز في میں المسجد مسجد کون سی مسجد الحرام مسجد حرام آیا کا سمجھ یعنی في المسجد برو بكر يصلي في المسجد الحرام ينام حجرتي في النوم بكر ينام حجرتي في النوم بكر بكر ينام في حجرة النوم very good بكر ينام في حجرتي النوم هنا في حجرتي النوم بكر ينام بكر بكر is sleeping in the bedroom. Pujatun naum kuramaras bedroom. Bakr is sleeping in the bedroom. Bakrun yanamu fi gi guz fias fias f talagu g galti sab. So you typing mas gasan jaldi at kya gbu kirat. Bakrun yanamu fi ujratin naumi. Al hadiqati shajara wa fi wardun. Wardun. في الحديقة شجرة وورد very good very good نياسر جزاك الله في الحديقة in the garden is شجرة يعني a tree و and ورد and a rose شنو ورد ورد کا دپٹ ورد گونا rose rose يعني rose شو جنس اتکن شجرة شو اسم جنس اتکن چھو ورد تے اسم جنس بات چھو مختلف روزز آسان مختلف کل تے آسان فی الحدیقتی شجرتن و وردن in the garden are tree in the garden is tree and rose برحال چلو اس پاکو برون کن استقبال فی مکان البیت بیتو استقبال فی في البيت مكان استقبال very good في البيت مكان استقبال in the house there is reception استقبال و reception اردو پوئیٹ گھر میں reception ہے في البيت مكان استقبال جزاك الله في البيت مكان استقبال الحرامي شارع المسجد في البيت ويكتب شباش الحرامي شارع المسجد في البيت البيت بشكر وشرو شباش البيت في شارع المسجد الحرام البيت في شارع المسجد الحرام شباب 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 بس يشيش البيت في شارع المسجد الحرام البيت في شارع المسجد الحرام تشالوش الله تعالى شنو كرم يتوغيس اوشتو next lesson is the next exercise التدريب العاشر exercise number 10 you should cross match example like this one cross match احمر What does Ahmar mean? Ahmar go red. Magar Ahmar kath se shu taluk thawan. Tif, stop. Shuna? Ahmar color kath se shu taluk thawan. You shu thawan traffic signal asmas. Stop, stop. Very good. Tif, tawasham kurwa. Talas akhdar. Akhdar kath se thai taluk. Akhdar.
اخضر کیا گو سر یس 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 نہ پریو سارات تو بھی تو لکھنا انگلش ٹھیک ہے اوکے ویری گڈ ویری گڈ اخضر مینز گرین گو سر ویری گڈ ہاں نہ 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 حسین صاحب شوڈ استعید کی نو اخضر گو گرین گرین کار گرین دپان چھ گرین ال لائٹ گسان چھ تمو دپنا سر سر گو گو سر گو گو چلو نیر سا جزا ہمو بہرحال جواب گو صحیح اصفر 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 کیا گو اصفر میں کور مشتامت عرض کرم ان ڈیٹیل اصفر گو استعید ویری گڈ شبیر صاحب ویری گڈ استعید استعید گو بی ریڈی اصفر چھ کلر کس کلر یلو اتھ کہ میں عرض کر صفرا چھ امیک مونس بقرات صفرا یلو کاو اصفر گو یلو یلی یلو آسان چھ تمیک مطلب چھ بی ریڈی یعنی بی ریڈی فار بی ریڈی ٹو گو اور ٹو سٹاپ یمے ترے کلر چھ آسان سگنلس چلو گو احمر از گو کف اخضر گو سر اصفر گو استعد یعنی بی ریڈی بیت بکر ات کس لگے قریب من المسجد ویری گڈ قریب من المسجد جزاکم اللہ جزا یہ لگی او گڈنکی گو ات لگے سو اکراس ات گسی ہاریزنٹل ہاں ٹھیک ٹھیک ہاریزنٹل رک بیت بکر قریب من المسجد فی البیت ات ست کس لگے ثلاث حجرات ویری گڈ شبیر صاحب ویری گڈ ویری گڈ ویری گڈ ان دا ہاؤس دیر آر تھری رومس گھر میں تین کمرے ہیں فی البیت ثلاث ٹھیک ٹھیک جزاکم اللہ فی البیت ثلاث حجرات چھ مونس توکن چھ ثلاث مذکر فی البیت حجرات مونس ہے اسی لیے ثلاث مذکر ہے تھری ٹو ٹین کاؤنٹنگ رپیٹ تھری ٹو ٹین کیا کور میں عرض گۄڈنیتھ چھ یوان کاؤنٹ تمہِ پتہٕ کاؤنٹڈ اچھا تہٕ کاؤنٹڈ چھُ آسان ہمیشہٕ جمع کِس صورتس منٛز تتھ لاسٹس پٮ۪ٹھ دو زیر آسان پلس کاؤنٹڈ اگر مذکر آسہِ کاؤنٹ آسہِ مونس کاؤنٹڈ اگر مونس آسہِ کاؤنٹ آسہِ مذکر تہٕ أسۍ مذکر تہٕ مونس کِتھ کٔنۍ وٕچھان کاؤنٹڈ کِس واحدس منٛز سِنگیوٗلرس منٛز اگر کاؤنٹڈُک سِنگیوٗلر چھُ مذکر تیٚلہِ مانو أسۍ مذکر اگر تمیُک سِنگیوٗلر چھُ مونس تیٚلہِ مانو مونس حجرات امیُک سِنگیوٗلر چھُ حجرات ہُن سُہ چھُ مونس اس لیے اگر حجرات مونس گوٚو امیُک کاؤنٹ کیاہ یی تھری ٹو ٹینس تانۍ مذکر توے آو ثلاث بہرحال امام البیت حدیقہ واسعہ ویری گڈ ویری گڈ امام البیت حدیقہ واسعہ ان فرنٹ آف دی ہاؤس از اے واسٹ گارڈن از اے واسٹ گارڈن گھر کے سامنے ایک وسیع باغ ہے چلو جی الحمدللہ التدریب الحادی عشرہ ایکسرسائز نمبر 11 الحادی گو 1 عشرہ گو 11 امام اہن حظ آ ٹھیک ٹھیک امام البیت حدیقۃ واسعہ ٹھیک ٹھیک اچھا کوون کلمات کلمہ گو وٲڈ کوون گو بناو کریٹ میک کوون میک کلمات دا وٲڈس کلمات چھُ پلوٗرل کلمہ چھُ امیُک سِنگیوٗلر کوون کلمات میک دا وٲڈس کلمے بناو مثال ایٚگزامپٕل با قاف لام قلب لامس پٮ۪ٹھ چھُ سکوٗن چھُنا اس لیے چھُ سُہ تۄہہِ مدِ نظر تھوٚمُت سکوٗن قلب چلو جی سیٖن تتھ چھُ پیش قاف تہٕ واو یہِ کرو بہٕ ایٚگزرسایز تہٕ بس ویری گڈ سوٗک جزاک اللہ سوٗک سیٖن واو قاف سوٗک سیٖنس پٮ۪ٹھ چھُنا سوٗک گوٚو بازار پتہٕ چھُ ہا جیٖمس پٮ۪ٹھ چھُ جزم تہٕ پتہٕ چھُ واوس پٮ۪ٹھ چھُ زبر سوٗکے کوٚر سوٗک کوٚر جلال الدین صٲب سُہ کوٚر پٔکِو برونٛہہ وج آی وا ویری گڈ ویری گڈ وج نیا سا وج سوٗک وج ابرا حجرا وردا ویری گڈ ژےٚ ؤنِو اتھ کیاہ یہِ گوٚو اِن ایڈوانس اچھا وج وج گوٚو چہرا پتہٕ چھُ حمزا زیر اِ را زبر را بیٚیہِ گول تا باس پٮ۪ٹھ چھِ کیاہ چھُ ناو اتھ جزم سُہ کیاہ یی ابرا ابرا گوٚو سُے نیٖڈل ابراتھُن سُے نیٖڈل پتہٕ چھُ جیٖمس پٮ۪ٹھ جزم
را زبر ها پیشو گولتا یکا گو حجرتون یشو سمپل حجرتون گو کمرا حجرتون گو کمرا اچو دال زبر دا را جزم واو تا وردتون یعنی گلاب اینا وردتون یعنی گلاب وردتون یعنی گلاب جزاكم الله جزاكم الله very good اسكت اكزرسايز شيات من چې مې واسان نه ځای مکلنی کې یګه چې حضرت اتلله کې مونږ اخته پات شو چې اګیات چپرساس واري اکزرسايز اس کرو از دې پټ اختتام کې اسکی نماز ته وځ اختتام کرو په وخت رو دعوانا ان الحمد لله رب العالمين وصلى الله تعالى على خير خلقه محمد وعلى اله واصحابه اجمعين